یہِ چھُ میون ماتامال، ساروی کھۄتہٕ زیادٕ محفوٗظ تریٖن جاے۔ یِم زٕ تھمب ٲسمٕتۍ، یِم وٕنکیٚس اکھ چھُ یِمو منٛز پھُٹمُت تہٕ بیٛاکھ تھمب چھُ ییٚکیٛاہ یہِ ہیوٗ کھڑا۔ تہٕ اتھ مُتعلق چھےٚ لُکہٕ رٮ۪وٲیت یہِ زِ أکِس تھمبس چھُ اوسمُت یِوان گُر گنٛڈنہٕ تہٕ بیٚکِس تھمبس چھُ اوسمُت یِوان سٕہہ گنٛڈنہٕ۔ ساسہٕ بٔدِ یِم قبرٕ، یِمن منٛز تِم سپاہ سالار مدفوٗن چھِ، یِمو کٔشیٖرِ منٛز سُہ جنگ چھُ لوٚڑمُت، ییٚمہِ پتہٕ ییٚتہِ سوزان شیٚچھ زِ مےٚ سۭتۍ کر نکاح۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ یہِ چھُ میون ماتامال۔ تہٕ بہٕ آس یور ساسہِ لٹہِ آمُت، مگر وٕنکہِ لٹہِ یور یِنس منٛز یۄس دلچسپی مےٚ محسوٗس گٔیہِ، سۄ ہٮ۪کہٕ نہٕ بہٕ تۄہہِ لفظن منٛز بیان کٔرِتھ کینٛہہ۔ تِکیازِ کِتابن ہٕنٛدۍ ورق پھِران پھِران لبے مےٚ پننہِ ماتامالٕچ سۄ تٲریٖخ، یۄس مےٚ وُنِس تام پانس پاے ٲس۔ یہِ چھےٚ ٲسمٕژ کٔشیٖرِ ہٕنٛز ساروی کھۄتہٕ زیادٕ محفوٗظ تریٖن جاے، تہٕ کٔشیٖرِ منٛز چھِ اِسلٲمی حکوٗمتٕچ شروٗعات ییٚمے جایہِ پٮ۪ٹھ گٔمٕژ، تہٕ یَتھ جایہِ چھِ واریاہ زیادٕ خوٗن ریز جنگ تہِ گٔمٕتۍ۔ تہٕ واریاہس وقتس تانٮ۪تھ چھِ ٲسمٕژ کٔشیٖرِ پٮ۪ٹھ یِوان ییٚمے جایہِ پٮ۪ٹھ حکوٗمت کرنہٕ۔ تہٕ میڈیول ہسٹری ہٕنٛز ییٚمہِ ساتہٕ أسۍ کتھ چھِ کران کٔشیٖرِ ہٕنٛز، سۄ تہِ چھےٚ ییٚمے علاقہٕ پٮ۪ٹھ شروٗع گژھان۔ تہٕ مےٚ سوٗنٛچ زِ یوٗتاہ تابناک چھُ روٗدمُت ییٚمہِ علاقُک پوٚت کال، چھُنا صلاح اتھ مُتعلق واتناوو پننٮ۪ن وٕچھن والٮ۪ن تانٮ۪تھ سۄ زان، یۄس نہٕ تِمو وُنِس تانۍ نہ بوٗزمٕژٕے آسہِ تہٕ نہ زٲنمٕژٕے آسہِ۔ یہِ جاے چھےٚ ٲسمٕژ رازن تہٕ شاہزادن ہٕنٛز رازدٲنی، تہٕ یتھ جایہِ چھِ ونان اندر کوٹ۔ یہِ شہر چھُ ویتھِ ہٕنٛدِس کھورِس بٔٹھِس پٮ۪ٹھ ضلعہٕ بنڈپوٗرِس منٛز واقع۔ تہٕ یہِ شہر چھُ جیا پیٖڈر ناوٕکۍ رازن بسومُت، ناجن نمبل پُروِتھ۔ تہٕ اتھ چھِ ٲسمٕتۍ باقٕے ناو تہِ، جیا پیٖڈ، جیا پوٗر، یا چھِس ٲسمٕتۍ ونان اندر کُل یا انتر کوٹ۔ یِہوٚے ناو پھُٹ تہٕ بنیٛاو پتہٕ اندر کوٹ۔ تہٕ أزکِس وقتس منٛز چھِ یتھ اندر کوٹٕے ونان، تہٕ اندر کوٹُک لفظی معنی چھُ أنٛدرِم قلعہٕ، یُس یوٗتاہ محفوٗظ چھُ اوسمُت زِ یتھ چھِ ٲسمٕتۍ فوجی چھاونی ونان۔ یہِ شہر چھُ آمُت بساونہٕ 8مہِ صدی آس پاس، تہٕ یہِ چھُ اوسمُت أنٛدرِم قلعہٕ ناوٕ مشہوٗر تہٕ تیوٗتاہ محفوٗظ زِ کٔشیٖرِ ہٕنٛدۍ راز تہٕ شاہزادٕ یا تختس پٮ۪ٹھ بیہن وٲلۍ یِم حُکُمران چھِ ٲسمٕتۍ، تِم چھِ ٲسمٕتۍ یتھ جایہِ چھپہِ یِوان بیہنہِ، ییٚمہِ ساتہٕ تہِ کٔشیٖرِ اندر کانٛہہ شوٗرِش یا کانٛہہ بحران چھُ اوسمُت شروٗع گژھان۔ تہٕ توٚتَتھ تام چھِ ٲسمٕتۍ تِم یتھ علاقس منٛز بیہان، یوٚتَتھ تام نہٕ تِمن باسے زِ ییٚمہِ علاقہٕ منٛز نیرُن چھُ وۄنۍ محفوٗظ۔ تہٕ اَمے موٗجوٗب چھُ یتھ ناوٕے پیوٚمُت أنٛدرِم کوٗٹ، چوٗنٛکہِ یہِ چھُ اوسمُت جزیٖرس بالکل اندر، تہٕ یتھ جایہِ واتنس منٛز چھُ اوسمُت دُشمنس واریاہ وق لگان، تہٕ تٔمِس چھُ اوسمُت ہٮ۪کان انسان دوٗرے حملہٕ کٔرِتھ تہٕ پتھر پٲوِتھ، ییٚمہِ کہِ زن یہِ اندر کوٗٹُک قلعہٕ، یعنی کہِ أنٛدرِم کوٗٹ، واریاہ زیادٕ محفوٗظ چھُ اوسمُت تصور یِوان کرنہٕ۔ تہٕ ییٚمہِ رازن یہِ شہر آباد چھُ کوٚرمُت، یعنی کہِ جیا پیٖڈ، تٔمِس مُتعلق زٕ کتھٕ۔ رازٕ جیا پیٖڈ چھےٚ بڑٕ دلچسپ شخصیت ٲسمٕژ، یُس للتا دتہِ ہُنٛد زُر چھُ اوسمُت۔ جیا پیٖڈ چھُ پننِس بُڈِبب للتا دت سٕنٛدۍ پٲٹھۍ شہرت یژھان اوسمُت پرٛاوُن۔ تختس پٮ۪ٹھ بیہنہٕ پتے چھُ جیا پیٖڈ حکوٗمت پننٮ۪ن رشتہٕ دارن حوالہٕ کران تہٕ پانہٕ دُنیا فتح کرنٕچ علم بُلند کٔرِتھ کٔشیٖرِ نٮ۪بر رُخ کران۔ اتھ دوران چھِ تٔمۍ سٕنٛدۍ 80,000 فوجی بغاوت کران۔ یِتھ پٲٹھۍ چھُ جیا پیٖڈس پٮ۪وان خانٛدر کرُن تہٕ پننِسٕے ہیہَر باب سُنٛد سپہ سالار بنُن۔ کینٛہہ وق گٔژھِتھ چھُ جیا پیٖڈ کٔشیٖرِ واپس تران تہٕ حکوٗمت واپس رٹُن ہٮ۪وان۔ تَمہِ وِزِ چھُ تختس پٮ۪ٹھ جیا پیٖڈُن بیمہٕ بِہِتھ آسان تہٕ یِمن بیمہٕ ہٲرہن چھُ خوٗنی جنگ گژھان، یتھ منٛز جیا پیٖڈ زینان چھُ تہٕ اَمہِ پتہٕ چھُ جیا پیٖڈ غٲصِب بنان تہٕ لُکن پٮ۪ٹھ چھُ ظُلم سپدُن عام گژھان۔ اچھا جناب، کتھ ٲس چلان اندر کوٗٹٕچ۔ یہِ آسہِ تۄہہِ سارنٕے پَے زِ کٔشیٖرِ منٛز چھِ ہِندوٗ دورٕچ ٲخری تاجدار کُٹرٲنۍ ٲسمٕژ، یۄس لوہرا ڈائناسٹی ہٕنٛز کوٗر چھِ ٲسمٕژ۔ ییٚمہِ ساتہٕ کُٹرٲنۍ ٲس کٔشیٖرِ منٛز تختس پٮ۪ٹھ بِہِتھ، تَمہِ ساتہٕ چھُ زُلچی کٔشیٖرِ پٮ۪ٹھ حملہٕ کران تہٕ أمِس کُٹرانہِ ہُنٛد لورِ دستار اُدیان دیو چھُ بُزدِلی ہٲوِتھ تخت ترٛاوان تہٕ تِبت کُن ٹٕکھ کڑان۔ تہٕ یہِ سورُے وٕچھِتھ چھُ پتہٕ شاہ مرزا کمر گنٛڈان تہٕ زُلچِیَس بُتھِ لگان۔ تہٕ شاہ مرزا چھُ پنٕنۍ یہِ سٲرٕے کٔشیٖر بچاوان۔ ییٚمہِ پتہٕ شاہ مرزا کٔشیٖرِ ہٕنٛدٮ۪ن لُکن منٛز بڑٕ مشہوٗر چھُ گژھان تہٕ لُکن ہٕنٛزن دِلن منٛز الگٕے جاے چھُ بناوان۔ مگر یہِ کتھ چھنہٕ کۄٹرانہِ ہٹہِ بۄن وسان کینٛہہ۔ رسہِ رسہِ گوٚو شاہ مرزا یوٗتاہ مشہوٗر زِ کُٹرانہِ ژاو أمۍ سُنٛد لرزٕ۔ تہٕ شاہ مرزا سٕنٛدِ لرزے تُل کُٹرانہِ سورُے تخت و تاج تہٕ واتنووُن اندر کوٗٹ، ییٚتہِ سُہ پیٚچہِ بٹس پنُن وزیر اعظم بناوان چھُ۔ تہٕ شاہ مرزا چھُ کۄٹرانہِ سوزان شیٚچھ زِ مےٚ سۭتۍ کر نکاح، مگر کۄٹرٲنۍ چھےٚ انکار کران۔ ییٚمہِ پتہٕ شاہ مرزا پنُن فوج ہٮ۪تھ یتھ اندر کوٗٹس پٮ۪ٹھ حملہٕ چھُ کران تہٕ أمِس پیٚچہِ بٹس چھُ کٲر وُٹھان، ییٚمہِ پتہٕ کۄٹرٲنۍ خاندرُک آنکار چھِ کران۔ شاہ مرزا ییٚمہِ ساتن تختس پٮ۪ٹھ چھُ بیہوان، سُہ چھُ بنان کٔشیٖرِ ہُنٛد سلطان شمس الدین۔ تختس پٮ۪ٹھ بیہنہٕ پتہٕ چھُ سلطان شمس الدین اندرکوٹ پٮ۪ٹھے کٔشیٖرِ پٮ۪ٹھ 3 ؤرین حکوٗمت کران تہٕ ییٚتی چھُ سُہ پتہٕ پنٕنۍ ٲخری دۄہ گُزاران۔ تہٕ یُس تُہۍ وٕچھان چھِو یہِ آس پاس ییٖژاہ یِم قبرٕ، یِم چھِ ییٚتہِ لوکلز ونان، یِم چھِ تِمن ہٕنٛز قبرٕ، یِم أمِس سلطان شمس الدینس پانس سۭتۍ چھِ ٲسمٕتۍ تَمہِ وِزِ، ییٚمہِ ساتن تٔمۍ کُٹرانہِ پٮ۪ٹھ اندرکوٹ کِس قلعس منٛز حملہٕ چھُ کوٚرمُت تہٕ پتہٕ سُہ جنگ چھُن زیوٗنمُت۔ تہٕ وٕنکیٚس چھُ أمِس شمس الدین صٲبٕنۍ زیارت یتھ علاقس منٛز سلطان شاہ بادشاہ سٕنٛدِ ناوٕ مشہوٗر تہٕ یوٚت عقیدت مند پننہِ پننہِ حساب چھِ یِوان۔ یہِ چھُ سُہ قبرستان یتھ منٛز واریاہ زیادٕ قبرٕ چھےٚ۔ تہٕ یِمن قبرن منٛز ہیٚکِو تُہۍ وٕچھِتھ، ییٚمہِ طرزٕچ قبرٕ آسن تۄہہِ واریاہ کم وٕچھمژ۔ یہِ چھِ الگ الگ پۄہرٕ حساب چھِ یِمو بنٲیِتھ، الگ الگ سٹوری حساب چھِ یِم بنٲیِتھ یہِ ہِش قبر۔ تہٕ یِژھے چھِ ییٚتہِ واریاہ قبرٕ۔ تہٕ یِم قبرٕ چھِ یِوان وننہٕ، یِم چھِ تِمن سپاہ سالارن ہٕنٛزٕ، یِم سلطان شمس الدین صٲبس سۭتۍ یور اندر کوٗٹ چھِ آمٕتۍ تہٕ سُہ جنگ چھُکھ کوٚرمُت، یُس کوٹا رانی تہٕ أمِس سلطان شمس الدینس درمیان گوٚمُت چھُ تٲریٖخس منٛز، یُس زن کٲشِر تٲریٖخ اَسہِ وَنان چھِ۔ یہِ جاے چھےٚ وٕنہِ تہِ ییٚتہِ موٗجوٗد، ییٚتہِ سلطان شمس الدین صٲب مدفن چھِ تہٕ ییٚتہِ چھِ تِہنٛز زیارت تہِ آمٕژ بناونہٕ۔ تہٕ غرض غایت چھُ میون یہِ وَننُک زِ وٕنکیٚس تہِ ییٚمہِ ساتہٕ أسۍ یِمن قبرن وٕچھان چھِ، یِہُنٛد زن یہِ پٮ۪ٹھٕ سینٛد چھِ بنٲوِتھ، یُس أسۍ آز تہِ لاگان چھِ، مُختٔلِف طریٖقہٕ چھِ اکھ کٔنۍ لاگان۔ تُہۍ وٕچھِو، یہِ چھےٚ سنگل اکھ کٔنۍ چھےٚ یہِ ہیٚرِ پٮ۪ٹھ بۄن تانٮ۪تھ بنٲوِتھ تہٕ یِہوٚے چھِ گٔرِتھ۔ اَتھ چھُ شاید فارسی پٲٹھۍ لیکھِتھ تہٕ یہِ فارسی تہِ چھُ وۄنۍ رَسہِ رَسہِ مِٹیومُت۔ تہٕ یَتھ مقبرس چھِ أنٛدۍ أنٛدۍ یِژھے ساسہٕ بٔدِ یِم قبرٕ، یِمن منٛز تِم سپاہ سالار مدفوٗن چھِ، یِمو کٔشیٖرِ منٛز سُہ جنگ چھُ لوٚڑمُت، ییٚمہِ پتہٕ ییٚتہِ پوٗرٕ کٔشیٖرِ منٛز اِسلٲمی حکوٗمتٕچ شُروٗعات چھِ گژھان تہٕ شُروٗعات چھِ گژھان اندرکوٗٹ بنڈپورِ پٮ۪ٹھ۔ تہٕ سلطان شمس الدین صٲبنہِ پٮ۪ٹھے چھُ گژھان کٔشیٖرِ منٛز شاہ میٖری دورٕچ شُروٗعات، تہٕ یۄس زن أسۍ دوٚیمٮ۪ن لفظن منٛز کٔشیٖرِ ہٕنٛز میڈیول ہسٹری ناوٕ زانان چھِ۔ سلطان شمس صٲبٕنۍ یۄس یہِ زیارت چھِ وٕنکیٚس، یہِ چھےٚ نَیہِ طرزٕچ تعمیٖر آمٕژ کرنہٕ۔ اَمہِ اَپُز اَمہِ برونٛہہ چھِ ٲسمٕژ اَتھ پرٛانہِ طرزٕچ عمارت، تہٕ تَتھ برونٛہہ کَنہِ تہِ چھِ یِم زٕ تھمب ٲسمٕتۍ، یِم وٕنکیٚس اَکھ چھُ یِمو منٛز پھُٹمُت تہٕ بیٛاکھ تھمب چھُ ییٚکیٛاہ یہِ ہیوٗ کھڑا۔ تہٕ اَتھ مُتعلِق چھےٚ لُکہٕ رٮ۪وٲیت یہِ زِ سلطان شاہ بادشاہ چھُ یِمو دۄیو، یِم زَن یِم تھمب زٕ چھِ، أکِس تھمبَس چھُ اوسمُت یِوان گُر گنٛڈنہٕ تہٕ بیٚکِس تھمبَس چھُ اوسمُت یِوان سٕہہ گنٛڈنہٕ۔ یہِ کَتھ حدس تام چھُ صحیح، تہِ چھِنہٕ أسۍ زانان کینٛہہ۔ اَمہِ اَپُز کِتابَن منٛز یہِ درٕج چھُ، تہِ چھِ أسۍ تۄہہِ تانٮ۪تھ واتناوان۔ سلطان شمس الدین صٲبٕے چھُ کٲشِرِ کیلنڈرٕچ شروٗعات کران، ییٚمیُک گۄڈٕنیُک تٲریٖخ رِنچن سٕنٛدِ تخت حٲصِل کرنہٕ پٮ۪ٹھ شروٗع گٔژھِتھ مغل دور شروٗع گژھنس تام جٲری چھُ روزان۔ تہٕ اتھ کٲشرِس کیلنڈرس پٮ۪ٹھ تہِ چھِ اَسہِ کتھ کٔرمٕژ۔ مُنیٖر سپیکس فیس بُک پیج کٔرِو فالو تہٕ مسٹر کٲشِر یوٗٹیوٗب چینل ہیٚکِو تُہۍ سبسکرائب کٔرِتھ، تاکہِ تۄہہِ میلن یِمن ویڈیوَن ہٕنٛز وقتس پٮ۪ٹھ نوٹیفکیشن۔ خٲر، شمس الدین صٲبنہِ پتہٕ چھُ أمۍ سُنٛد نیٚچوٗ یِوان سلطان علاؤالدین، یُس کینٛژھس وقتس ییٚمہِ اندرکوٗٹہِ پٮ۪ٹھٕ کٔشیٖرِ پٮ۪ٹھ راج تاج چھُ کران، تہٕ مگر اَمہِ پتہٕ چھُ سُہ ییٚتیُک تختہٕ سرینگر منتقل کران، تِکیازِ اسلٲمی دورس منٛز چھُ جامع مسجد آس پاس ٲسمٕژ اسلٲمی سرگرمین ہٕنٛز شروٗعات توٚتام گٔمٕژ۔ 14ہمہِ شتلِس منٛز چھُ یتھ اندرکوٗٹس بارٕ سٔہلاب کھسان تہٕ ییٚتِکۍ مکان چھِ اند ہٮ۪تھ وُجار گژھان، ییٚمہِ پتہٕ زین العابدین بڈشاہ چھُ اندرکوٗٹس نَیہِ سرٕ تعمیٖر کرنٕچ کوٗشش کران، مگر تتھ منٛز چھنہٕ تِمن تیٖژ کامیٲبی حٲصِل سپدان کینٛہہ۔ تہٕ امہِ پتہٕ چھُ زین العابدین بڈشاہ زینہ لنکرُک اکھ شہر بساوان، یُس زن واریاہ تھزرس چھُ آسان۔ تتھ زٲنہٕ لنکرس متعلق تہِ دِمو أسۍ تۄہہِ زان ییٚتھۍ چینلہِ پٮ۪ٹھ۔ تہٕ امہِ پتہٕ چھُ 15ہمہِ صدی منٛز یور یِوان مرزا حیدر تغلق۔ تہٕ تُغلق سٕنٛدِسٕے یَتھ مقبرس پٮ۪ٹھ چھِ أسۍ وٕنکیٚس۔ تہٕ یہِ تُغلق یُس زن ییٚتہِ حکوٗمت پتہٕ کینٛژن ؤرین کران چھُ، سُہ چھُ اندر کوٗٹس منٛز بارست مندورِ اکھ تعمیٖر کران یا محلہٕ تعمیٖر کران، یَتھ کٔشیٖرِ منٛز گۄڈٕنِچ لٹہِ لٔکرِ ہٕنٛدۍ زٲلۍ دار پنجرٕ طاقن لاگنہٕ آیہِ۔ مرزا حیدر تُغلقن یُس ییٚتہِ محلہٕ خان تعمیٖر اوس کوٚرمُت، تہٕ تَتھ منٛز چھُ لیکھنہٕ حسابہٕ اکبر بادشاہ تہِ کینٛژھس وقتس ٹھہریومُت تہٕ بیوٗٹھمُت۔ یہِ چھےٚ توٲریٖخ سانہِ ییٚمہِ اندر کوٗٹٕچ، یۄس شاید تُہۍ آز گۄڈٕنِچ پھِرِ ٲسِو زانان۔ تہٕ منٛزٕ چھُ اکھ وق یُتھ تہِ آمُت زِ ییٚمہِ اندر کوٗٹہٕ پٮ۪ٹھ چھِ آمٕژ راجدھٲنی مُنتقل کرنہٕ شنکر پوٗر پٹن۔ سُہ کیازِ گٔے تہٕ کَمہِ وِزِ گٔے، تہِ وَنو تۄہہِ أسۍ تٔتھۍ پٹنہٕ کِس ویڈیوَس منٛز۔ تہٕ اگر تۄہہِ یژھان چھُو ییٚتھۍ طرزس پٮ۪ٹھ سٲل کرٕنۍ گڑِ بلٕچ، تَمیُک ویڈیو چھُ ییٚکیٛاہ۔ تہٕ اگر تُہۍ چھِو یژھان زانُن زِ کٔشیٖرِ منٛز کَتھ جایہِ چھُ ساروی کھۄتہٕ زیادٕ قۄدرٔتی طور عزمنٛد یِوان، سُہ ویڈیو حظ چھُ ییٚکیٛاہ ییٚتٮ۪تھ۔ تہٕ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ یہِ کوٗشِش ٹارِ کھسان۔ اگر تۄہہِ أزیُک یہِ ویڈیو پسنٛد آسہِ آمُت کُنہِ تہِ طریٖقہٕ، اَتھ پٮ۪ٹھ کٔرۍزیو لایک، کمنٹ تہٕ شیئر، تہٕ سٲنۍ یوٗٹیوب چینل سبسکرائب کرنہٕ خٲطرٕ گٔژھِو تُہۍ یوٗٹیوبس پٮ۪ٹھ تہٕ مسٹر کٲشُر کٔرِو ٹائپ، تہٕ تَتہِ میلہِ تۄہہِ تِمن سارنٕے ویڈیوَن ہٕنٛز لسٹ، یِم اَسہِ ان ایکسپلورڈ کشمیر کِس یَتھ پلے لسٹس منٛز تھٲومٕتۍ چھِ۔ آز گوٚو یُتُے، اللہ تعالیٰ تھٲینو سلامت، بِہِو خۄدایَس حوالہٕ۔